تِم اَنن ایمان تُہنٛدِ موٗجوٗب۔ وقد كان فريق منهم، حالانکہ تِمو منٛز چھِ اکھ جماعت، يسمعون كلام الله، یِمو اللہ تعالیٰ سُنٛد کلام ٲسۍ بوزان، ثم يحرفونه، تَمہِ پتہٕ ٲسۍ تَتھ بدلاوان، من بعد ما عقلوه وهم يعلمون، سُہ سمجھنہٕ پتہٕ، حالانکہ تِم ٲسۍ زانان۔ حضرت نبی کریم صلی اللہ علیہ وسلم ییٚمہِ وِزِ مکہ مکرمہس منٛز دیٖنٕچ دعوت دِوان چھِ نبوت پتہٕ، امِچ دعوتٕچ تعلیٖم وٲژ مدینہ منورس منٛز تہِ۔ مدینس منٛز ٲسۍ یہوٗدۍ بسان۔ یہوٗدٮ۪ن یِم دیٖنی پیشوا ٲسۍ، زانن وٲلۍ، تِم ٲسۍ پننٮ۪ن متعلقین تہٕ یہوٗدٮ۪ن، بیٚیہِ یِتھے پٲٹھۍ مدیٖنہٕ کٮ۪ن باقین لوٗکن ونان کہِ عنقریب چھُ اکھ نبی یِنہٕ وول۔ تٔمۍ سٕنٛز آسن یِم یِم علامژٕ۔ حضور صلی اللہ علیہ وسلم سُنٛد ییٚلہِ نبوتُک چرچہٕ گوٚو مدینہ منورس منٛز، اتِکۍ یِم مُشرِک ٲسۍ، یِمو کوٚر ایمان قبوٗل، کیازِ یِمو اوس امہِ برونٛہہ بوٗزمُت نبی سٕنٛز یِم یِم علامتہٕ۔ پتہٕ ییٚلہِ حضور صلی اللہ علیہ وسلم مدینہ منورہ تشریف اوٚن، یِم اتہِ یہوٗدۍ ٲسۍ، یِمو کوٚر انکار، یِمو اوٚن نہٕ ایمان، یِم مُسلمان بنے، نو مُسلم۔ تِمن گوٚو ذہنی اکھ دباو، یہِ سونٛچنس پٮ۪ٹھ گٔے مجبوٗر کہِ یِمو ٲسۍ ونان اسہِ نبیَس چھِ یِم یِم علامژٕ، تِم چھِ برابر ہو بہو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم منٛز لبنہٕ یِوان۔ تیٚلہِ پزِ ہے یِمن تہِ ایمان قبوٗل کرُن۔ چوٗنٛکہِ یُس زانن وول چھُ آسان، تٔمۍ سٕنٛدِ کُنہِ بیان سۭتۍ یا کُنہِ کتھِ سۭتۍ ییٚلہِ کانٛہہ نفر سیٚزِ وتہِ پٮ۪ٹھ چھُ یِوان، پتہٕ اگر سُہ کُنہِ وِزِ کانٛہہ غلط تہِ کتھ تہِ ونان چھِ، یُس أمۍ سٕنٛدِ کتھِ سۭتۍ آمُت چھُ آسان سیٚزِ وتہِ پٮ۪ٹھ، أمِس چھِ پتہٕ خدشات پٲدٕ گژھان، ہے، شاید چھِ یہِ صحیح ونان۔ یِہوٚے سوال گوٚو کینٛہہ تِمن مُسلمان یِم کمزور ٲسۍ ایمان اعتبار، کہِ تیٚلہِ ما چھِ نعوذ باللہ أسۍ غلط؟ یا دوٚیَن لفظن منٛز، یِمن گوٚو طمع، یِم مضبوٗط دِل تہِ ٲسۍ مُسلمان، کاش کہِ یِم یہوٗدۍ تہِ مُسلمان سپدِہن۔ اللہ تعالیٰ ہن کوٚر یتھ آیہِ کریٖمس منٛز تِمن متعلق بیان، صحابہ صٲبن خطاب کٔرِتھ۔ ییٚمہِ پتہٕ تہِ کینٛہہ آیہِ کریٖم، یہوٗدۍ یِم خبیث تریٖن جماعت چھِ، یِہٕنٛز ترٛےٚ جماعت چھِ، کٔژ؟ پانٛژھ جماعت۔ کٔژ؟ پانٛژن جماعتن منٛز چھُ گۄڈٕنِکۍ أکِس جماعتُک تذکرٕ یتھ آیہِ کریٖمس منٛز بیان کران، اللہ تعالیٰ بیان کران، افتطمعون، اے صحابہ صٲبو، یِم نبی صلی اللہ علیہ وسلم ایمان انن وٲلۍ چھِ، تُہۍ چھِوا طمع تھاوان، تۄہہِ چھُوا توقع ییٚمہِ کتھِ ہُنٛد، ان یؤمنوا، کہِ یِم یہوٗدۍ انن ایمان، لکم، تُہنٛدِ سبب۔ تُہۍ ؤنِو تِمن، ہے، تُہنٛدِ ذٔریعہٕ بنے أسۍ مُسلمان، تُہۍ کیازِ بنیو نہٕ مُسلمان؟ یہِ طمع پزِ نہٕ تۄہہِ تھاوُن یِمن یہوٗدٮ۪ن متعلق۔ یہوٗدٮ۪ن ہٕنٛز سۄ جماعت یُس یہوٗدٮ۪ن ہُنٛد پیشوا ٲسۍ، رہبر، یِم دیٖنی علمیت ٲسۍ تھاوان۔ وقد كان فريق منهم يسمعون كلام الله، حالانکہ یِمو منٛز چھِ اکھ جماعت ٲسمٕژ یِم اللہ تعالیٰ سُنٛد کلام بوزان ٲسۍ، ثم يحرفونه، تمہِ پتہٕ ٲسۍ تتھ کلامس بدلاوان۔ یہوٗدٮ۪ن ٲس اکھ بٔڑ بار یہِ غلط خصلت، یِم ٲسۍ تورات یا یۄس تہِ دیٖنی کِتاب یِمن نِش ٲس آسان، پتہٕ ییٚلہِ عام لُکھ یِمن نِش مسلہٕ معلوٗم کرنہٕ خٲطرٕ یِوان ٲسۍ، اگر سوال کرن وول رِشوت اوس یِوان، رِشوت ہٮ۪تھ، کانٛہہ پونٛسہٕ ہٮ۪تھ، کانٛہہ خاص رقم ہٮ۪تھ، یِم عٲلِم تہٕ یِم پیشوا ٲسۍ مسلہٕ بدلاوان۔ ییٚمہِ مُطابِق یِمن خاص رقم مِلہِ ہا، تَمہِ حساب ٲسۍ یِم مسلہٕ تہِ، اگر نہٕ کانٛہہ رِشوت دی ہا، لالچ دی ہا، پونٛسہٕ دی ہا، تیٚلہِ ٲسۍ یِم مسلہٕ صحیح بیان کران۔ گوٚو، یُس حق اوس توراتُک، یُس دیٖنٕچ کتھ یِمن نِش تہِ واژے، تَمیُک حقیٖقی حق اوس یہِ کہِ سُہ حق کَتھ بیٚیِس تام واتناوُن۔ اور یِہوٚے چھِ ہر أکِس تٔمِس شخصس خطاب وٕنکٮ۪ن تہِ یُس دیٖنی علم تھاوان چھِ۔ تٔمِس پزِ نہٕ دیٖنی علم کھٔٹِتھ تھاوُن، بلکہِ حقٕچ کتھ چھِ لُکن تام واتناوٕنۍ۔ صحیح دیٖن چھُ لُکن سمجھاوُن کہِ حقیٖقی معنی منٛز قرآنٕچ تعلیٖم کیٛاہ چھِ، حدیٖثٕچ تعلیٖم کیٛاہ چھِ، نبی کریم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ کیٛاہ چھُ، صحابہ صٲبن ہُنٛد معموٗل کیٛاہ اوس، بدعات کیٛاہ چھِ، خرافات کیٛاہ چھِ تہٕ سنت کیٛاہ چھِ۔ یہِ چھِ أکِس عالمِ دیٖنس پٮ۪ٹھ ذمہ دٲری بنان۔ خدا نخواستہ یُس عالم لُکن ہٕنٛدِ مِزاج مُطابق مسلہٕ بدلایہِ، لُکن ہٕنٛدِ مِزاج مُطابق دَپہِ، نہ حظ، حلال چھُ، یہِ چھُ حرام، حرام چھُ تہٕ اَتھ وَنہِ چھِ حلال، أمِس اندر چھِ تیٚلہِ یِوان سۄ خصلت لبنہٕ یُس یہوٗدٮ۪ن ہٕنٛز پیشوان ہٕنٛز خصلت ٲس۔ اللہ تعالیٰ یتھ آیہِ کریٖمس منٛز تذکر کران کہِ یِم یہوٗدۍ چھِ اللہ تعالیٰ سُنٛد کلام بدلاوان، حالانکہ رۄب سُنٛد کلام چھُ یِمو بوٗزمُت آسان۔ کینٛہہ مُفسریٖن بیان کران، سۄ جماعت چھِ مُراد تِم 70 نفر یِم حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام پانس سۭتۍ کوہ طورس پٮ۪ٹھ نِیایہِ خۄداے سُنٛد کلام بوزنہٕ خٲطرٕ۔ تتہِ بوٗزُکھ کلام یُس تۄہہِ پتھ کُن بوٗزوٕ۔ پتہٕ ییٚلہِ تِم واپس آیہِ، لوٗکو دوٚپُکھ، ہے، تۄہہِ کیٛاہ بوٗزوٕ؟ یۄس کتھ بوزے تِمو، تتھ منٛز کٔر تِمو ردٕ بدل۔ صحیح کتھ ہیٚچِکھ نہٕ تِمو بیان کٔرِتھ۔ اللہ تعالیٰ بیان کران، یِہنٛدۍ اسلاف، یِمن چھِ ییٖژ غلط خصلت، یِمن برونٛٹھ کن حضرت موسیٰ علیہ الصلوۃ والسلام کم کم معجزات ہٲوۍ، رۄبن کمہِ کمہِ وِزِ کٔر یِمن اللہ تعالیٰ ہن موقعہٕ دیُتنکھ، کمہِ کمہِ وِزِ دِژنکھ نعمتو تہٕ نجات دیُتنکھ، ہلاکت نِش بچٲوِن۔ یِم سٲری حالات پتہٕ تہِ بدلے نہٕ یِم۔ رۄب چھُ یِمن بیان کران، یِمو چھُ کنیو کھۄتہٕ بدتر۔ کٔنۍ ییٖژاہ سخت چھِ، تَمہِ کھۄتہٕ سخت چھِ یِہِنٛدۍ دِل۔ اے صحابہ صٲبو، یِمن یہوٗدٮ۪ن ہٕنٛز ییٖژ خراب خصلت آسہِ، تِمن نِش کیٛاہ توقعات چھِ تھاوٕنۍ؟ تِم ہیٚکن نہٕ ایٖمان أنِتھ، لہذا تۄہہِ پزِ نہٕ گھبراوُن۔ یِم چھِنہٕ یِم قرآن بدلاوان، یہِ تورات بدلاوان ییٚمہِ موٗجوٗب کہِ یِم چھِ نادان تہٕ یِم چھِ لاعلم۔ اللہ تعالیٰ بیان کران، من بعد ما عقلوہ، ییٚمہِ پتہٕ کہِ تِم چھِ سُہ سمجھان، تِمن چھِ پَے حضرت محمد صلی اللہ علیہ وسلم چھِ حقیٖقی خۄداے سُنٛد پیغمبر۔ اور پَے چھکھ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛز حقیٖقی تعلیٖم کیٛاہ چھِ۔ یہِ تہِ چھِ تِمن پَے کہِ أسۍ چھِ اَپُز وَنان، اَتھ پٮ۪ٹھ چھِ خۄدایَس نِش پکڑ، رۄب ترٛاوِ نہٕ اَسہِ یَلہٕ۔ تیٚلہِ کیٛازِ چھِ کران؟ اَمہِ موٗجوٗب دُنیہُک اغراض۔ ییٚمِس اِنسانَس دُنیہٕکۍ نفسٲنی خواہشات غٲلب چھِ آسان، دُنیا ییٚمِس پٮ۪ٹھ زیادٕ سوار چھِ آسان، پتہٕ چھُنہٕ سُہ آخرتُک تصوُر زیادٕ تھاوان۔ حالانکہ أکِس مُسلمانَس تہِ چھِ پَے آسان کہِ مےٚ ہسا چھُ مرنہٕ پتہٕ خۄدایَس برونٛہہ کُن حٲضِر۔ یہِ زاننہٕ پتہٕ تہِ چھُ توتہِ اَپُز وَنان، یہِ زاننہٕ پتہٕ تہِ چھُ توتہِ غلط وَنان، یہِ زاننہٕ پتہٕ تہِ چھُ توتہِ گۄناہ کران آسان۔ یہِ کیٛازِ چھُ کران؟ دُنیہٕکۍ اغراض، دُنیہٕکۍ مقاصد۔ وهم یعلمون، حالانکہ یِم یہوٗد چھِ زانان، یِم یہوٗد چھِ۔ اس لیے یتھ آیہِ کریٖمس منٛز چھُ اللہ تعالیٰ یہوٗدٮ۪ن ہٕنٛز اَکہِ جماعتُک تذکر کران، یِم یہوٗدٮ۪ن ہٕنٛز بٔڑ جماعت ٲس، پیشوا ٲسۍ، یِم دیٖن زانان ٲسۍ، مگر دیٖن ٲسۍ بدلاوان ییٚمہِ موٗجوٗب کہِ دُنیہٕکۍ مقاصد گژھن حٲصِل۔ اللہ تعالیٰ ہن کوٚر خطاب یِمن صحابہ صٲبن، نبی سٕنٛدیو صحابہ صٲبو جماعتو، تۄہہِ پزِ نہٕ دل ملول گژھُن۔ یہ جماعت وہی ہے، اتنے سخت دل ہے، ان سے کوئی توقع امید نہیں رکھنی چاہیے۔ اللہ تعالیٰ کٔرِن اَسہِ قلبِ سلیم عطا۔ اللہ تعالیٰ بنٲیِن سٲنۍ دِل نرم۔ اللہ تعالیٰ دِیِن اَسہِ تَتھ ہدایتس پٮ۪ٹھ پکنُک توفیق، یُس ہدایت ہٮ۪تھ آیہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله۔